یُتھُے نظر أمِس پٮ۪وان چھِ، یہِ گژھِ دعاے خٲرا کرُن تَمہِ ساتہٕ۔ کیٛاہ دعاے خٲر گژھِ کرُن؟ یہِ کِژھ جٲیز مُراد آسہِ؟ بہتر چھُ گژھِ وَنُن، "ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔" یہِ چھُ سُہ دُعا یَتھ منٛز دُنیاہُک خٲر تہِ چھُ، یَتھ منٛز ٲخرتُک خٲر تہِ چھُ۔ کہِ گۄڈٕنیُک دُعا گژھِ یِہوٚے کرُن۔ پتہٕ فرموو، ییٚمہِ ساتہٕ اور واتکھ، اتھ چھِ اکھ، کیٛاہ چھِ، اتھ چھِ اکھ جاے اکھ، یتھ مقامِ ابراہیم ناو چھُ۔ مقامِ ابراہیم چھُ اتھ ناو۔ یہِ مقامِ ابراہیم یُس چھُ اور یہِ حجرِ اسود یُس چھُ، یِم چھِ زٕ کنہِ، یِم خانہ کعبس منٛز چھُ۔ فرموو، یِمن اوس تیوٗتاہ گاش، تیوٗتاہ گاش، اگر خۄدایَن یِہُنٛد گاش یَلہٕ آسہِ ہے ترٛوومُت، تو پوٗرٕ کائنات، پوٗرٕ دُنیا یی یِہِنٛدِ گاشہِ سۭتۍ گاشراونہٕ۔ یوٗتاہ اوس خۄدایَن یِمن منٛز گاش تھوٚومُت، مگر خۄدایَن چھُ یِہُنٛد گاش بنٛد تھوٚومُت۔ فرموو، ییٚمہِ ساتن گژھکھ، تَمہِ ساتن کیٛاہ کرکھ؟ ییٚمہِ ساتن بچہٕ واریاہ کال گژھان چھُ، واریاہ کال، مٲج چھِ کُنہِ جایہِ گٔمٕژ، دوٗر چھِ گٔمٕژ، أمِس چھِ 2 گھنٹہٕ، 4 گھنٹہٕ، 5 یا دۄہس سوز۔ ییٚلہِ ژیٖرۍ یِوان چھِ، بچہٕ چھُ لۄکُٹ، یہِ چھُ دۄد چٮ۪وان، یہِ چھُ تس لاران لاران گژھان، مما مما کران۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ یہِ حٲج نیران چھِ، أمِس چھُ اندر عشق آسان پننِس خۄداے سُنٛد۔ یہِ چھِ زبٲنۍ سۭتۍ تہِ اظہار کران پننہِ عشقُک کہ میرے مولا میں آ رہا ہوں، میں آ رہا ہوں، لبیک اللہم لبیک، یا اللہ میں حاضر ہوں، میں حاضر ہوں میرے مولا، لا شریک لک، آپ کا کوئی شریک نہیں ہے، جس کے سامنے میں بلکتا ہوا، سسکتا ہوا، تڑپتا ہوا، روتا روتا آؤں، یا اللہ وہ تو آپ ہی کی ذات ہے۔ ان الحمد والنعمۃ لک، ساری تعریفیں اے میرے مولا تیرے لیے ہیں۔ لا شریک لک، تیرا کوئی شریک نہیں ہے۔ فرمایا، جب تک یہ تلبیہ پڑھتا ہے جب، تو اس کی اس تلبیہ کی آواز کو مشرق، مغرب، جنوب، شمال اور زمین کی آخری تہ تک اللہ اس کو پہنچاتے ہیں۔ اور جہاں تک اس کی یہ آواز جاتی ہے اس تلبیہ پڑھنے کی، یہ تمام ٹیلے، یہ پتھر، یہ لکڑیاں، یہ جھاڑیاں، یہ تمام کی تمام چیزیں قیامت کے دن اس کی اس تلبیہ پڑھنے کی گواہی دیں گی کہ یا اللہ یہ آیا تھا اور اس طرح تلبیہ پڑھ، فلاں جگہ پر پہنچا، مزدلفہ اس کی گواہی دے گا، عرفات اس کی گواہی دے گا، منیٰ اس کی گواہی دے گا۔ اور وہ کنکریاں جو اس نے رمی جمار کرتے وقت اٹھا کر پھینکی تھی، وہ ساری کی ساری کل گواہی دے گی، ہاں اللہ یہ حج کرنے کے لیے آیا تھا یہاں، یا اللہ یہ حج کرنے کے لیے آیا تھا، یہ تمام چیزیں اس کی گواہ بنے گی۔ حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا نے عرض کیا، یا رسول اللہ صلی اللہ علیہ وسلم، ہمیں بھی جہاد میں جانے کی اجازت دیجیے، ہم بھی جہاد میں جایا کریں گے۔ تو اللہ کے رسول صلی اللہ تعالیٰ علیہ وسلم نے فرمایا کہ بوڑھوں کا اور کمزوروں کا جو حج ہے، جو جہاد ہے، وہ حج میں جانا ہے۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماتی ہیں کہ آپ صلی اللہ تعالیٰ علیہ وسلم کا یہ فرمان سننے کے بعد میں نے کبھی حج کو ترک نہیں کیا، ہر سال میں حج کرتی رہی، ہر سال میں حج کرتی رہی۔ فرمایا، جو حجر اسود ہے، یہ مقام ابراہیم جو ہے، اللہ کل قیامت کے دن ان کو دو آنکھیں دیں گے جن سے یہ دیکھیں گے، اور اس حاجی کے بارے میں جس نے اس کو بوسہ دیا ہے، جس نے اس کا استسلام کیا ہے، ان کے بارے میں گواہی دیں گے کہ یا اللہ یہ یہاں حج کرنے آیا تھا۔ ییٚلہِ کُنہِ جایہِ کانٛہہ پھسان چھُ، پتہٕ چھِ ونان، "وَن سا گواہ کُس چھُ؟" یہِ چھِ آسان کران پھٹ پھٹ کہِ مےٚ گژھِ ہے کانٛہہ گواہ میلُن، بہٕ گژھٕ ہا ییٚمہِ بلایہِ منٛز مۄکلُن۔ اگر تَمہِ ساتہٕ کانٛہہ گوٲہی میلان چھِ، یہِ چھُ واریاہ خۄش گژھان۔ اوہو، ییٚمہِ ساتہٕ خۄداے آسہِ پانہٕ جلوٕ گر، ییٚمہِ ساتہٕ خۄداے اَنن پانہٕ تشریٖف، خۄداے سٕنٛز عدالت لگہِ، پیٖنتِس پیٖنتِس پٮ۪ٹھ آسہِ حساب، تَمہِ ساتہٕ یورٕ کِنۍ گژھٮ۪س حجر اسود کھڑا، ہورٕ کِنۍ گژھِ مقام ابراہیم کھڑا، یورٕ کِنۍ گژھِ کعبۃ اللہ کھڑا، ہورٕ کِنۍ آسہِ میدان عرفات، مزدلفہ، منیٰ۔ اللہ اکبر، یہِ کوٗتاہ خۄش نصیٖب اِنسان چھُ۔ أسۍ حظ کِنہٕ کینٛہہ چھِ؟ بوٚڑ خۄش نصیٖب اِنسان۔ فرموو، ییٚمہِ ساتہٕ حجر اسود یُس چھُ، یہِ حجر اسود یُس چھُ خانہ کعبس منٛز چھُ آمُت تھاونہٕ، یہِ چھُنہٕ ییٚتہِ دُنیاہٕچ کٔنۍ کینٛہہ تہِ، یہِ چھِ جنتٕچ کٔنۍ۔ اور ییٚمہِ ساتہٕ یہِ جنتہٕ منٛز والنہٕ آیہِ، کائناتس پٮ۪ٹھ آیہِ سوزنہٕ، تَمہِ ساتہٕ ٲس یہِ چمکان، دودھ کی طرح چمک رہی تھی، چاندی کی طرح چمک رہی تھی۔ وسودته خطایا بنی آدم، مگر بنی آدم کے گناہوں نے اسے کالا کر دیا۔ دپان کیٛاہ کوٚر؟ انسان سٕنٛدیو گۄناہو ژھُنُکھ کرٛہِنۍ کٔرِتھ۔ نتہٕ ٲس یہِ بالکل صاف چِٹھ ہِش، چٲنٛدۍ ہِش۔ چٲنٛدۍ ہِش ٲس۔ پتہٕ فرموو، حج یُس چھُ، حج، یہِ حج یُس چھُ، فرموو، من حج، ییٚمۍ کٲنٛسہِ حج کوٚر، فلم یرفث، پتہٕ کوٚرُن نہٕ کانٛہہ گۄناہ کینٛہہ تہِ، کانٛہہ گۄناہ کوٚرُن نہٕ، ولم یفسق، نہ لۄکُٹ گۄناہ نہ بوٚڑ گۄناہ، رجع کیوم ولدتہ امہ، یہِ چھُ یِتھے پٲٹھۍ واپس یِوان گۄناہو نِش۔ یہِ چھُ یِتھے پٲٹھۍ گۄناہو نِش پاک تہٕ صاف یِوان، یِتھ پٲٹھۍ۔